گوٚوُس ٹھیٖک روحی صٲب ژٕ وٕچھ پٕلان اوس کوٚرمُت پایپہِ بَگ دِمو وۄنۍ کیاہ کَر لَگہِ تۄہہِ سۭتۍ اوسُم وعدٕ کوٚرمُت بہٕ اَنہو سۄنہٕ وَس جورا جورا ہَتے سُہ کیُتھ یوٗت نہٕ مےٚ تفریٖق پَنُن تیوٗت تُل مےٚ ییٚمۍ بیٚیہِ تُل مےٚ ہُم ماسہِ وۄنۍ کیاہ کَری بِچ وۄنۍ مہ چھُ سۄ پَتے لاران دوٚپُن ژور صٲب سۄ آسہِ نہٕ پَتہٕ کیٚنٛہہ سۄ چھِ دۄہَس کَڑان 1 کِلوٗمیٖٹر اَسے مۄکلٲے 4 کِلوٗمیٖٹر چھِ پَننہِ گام وَنان زَریل أمِس چھا پَتہ یَتھ کیاہ گوٚو شیٚبہِ اَڈو روٗد لوگُن لُکہٕ ہِنٛدٮ۪ن باغن کھسہِ رنٛگ اَتاو سون باغ وٕچھ تُل وۄنۍ وۄنۍ چھُنا بیاکھ باغ تَتے اَنو کُس کُس باغ چھُ مےٚ ہاٹہٕ دۄد ووٚتھ وۄنۍ کیاہ وۄنۍ چھُ کِلوٗمیٖٹر 2-5 وۄنۍ کَتھ تٲڑا لَگہِ یہِ کوٚت گٔے گٔے أمِس کیاہ گوٚو بَڑٕ عجیٖبٕے چھُ یہِ تلا تھاوو وۄنۍ میری جان تۄہہِ نانۍ دوٚپمی زَن تۄہہِ دوٚپمی دۄد چھُ زیادَے پَہَم تۄہہِ نیچوٕے توٗرۍ شبیٖر بیٚیہِ ٲس روحی اَدٕ بیٚیہِ کُس نہ مےٚ چھا پَتہ لَگہِ یا گَرِ تہِ مہ چھُ کٕہٕنۍ مےٚ دوٚپ یِمَن سۄنہٕ پھٕٹَن چھِ اَسہِ رٲچھ ییٚتٮ۪ن تہٕ وۄنۍ آز چھِ ژوٗرٕ گژھان شِکسَس چھُٹی دِژیسے وٕچھ تۄہہِ سہل نے چھُنہٕ کٲنٛسہِ ہُنٛد دِل پھٕٹراوُن دَپان دِل چھا کُل پھٕٹُن ٹھس بوزِنۍ سٲری یا چھےٚ أشکہٕ بیمٲری نہ چھُ یہِ سہل روحی کَتہِ ٹوٹ صٲب کیازِ کیاہ ہَتہ ییٚمۍ کَریم رُمن رُمن تسلہِ ژٕ کِتھ ژھٕنِتھ ٲسۍ ہُتٮ۪ن سَرِ رَتھ ترٲیِتھ کیاہ دٔلیٖل ٹوٹ صٲب اوس نہٕ روٗد پیٚوان مےٚ دوٚپ وۄنۍ کَتہِ اوسُکھ ژٕ جاپانَس منٛز پھٔسِتھ تہٕ پَتہٕ ہیٚکیکھ نہٕ گَرٕ ژٕ مَرِ ہاکھٕے رُدٕ سۭتۍ ٹوٹ صٲب تاپھٕے کھٔسی کیاہ تاپ کھسی ژےٚ سوٗنٛچ ییٚلہِ نہٕ پَننہِ آیہِ کوٚرنَم یہِ سۄچھ نَشہِ پٮ۪ٹھ کۄس نظر آسیٚم لگی دوٚپ بہٕ کَتھ کَرٕ ہا سوچ گرمہٕ ژھٕنہا ترٲیِتھ کُس یِمے زٲسی ژےٚ ییٚتہِ چھُ لُکہٕ ہٕنٛدٮ۪ن خانٛدارَن چھُ کھسان تپھ تَتھ پٔترین چھُ لگان خانٛدار قبرِ ہِنٛدۍ بٹھِ پٮ۪ٹھ آوٕے واپَس تِمو ژٕ گژھِ آسٕنۍ گرِ بِہِتھ سَتہٕ وۄپَر یِنۍ خبرِ کَتھ کَرنہٕ دوٚپمے تِم چھِ آسان تِتھی خانٛدار شِبہِ دار عزتہِ دار پِتُر بہٕ چھُسا نے خانٛدار خانٛدار یُتھ تیُتھ آسہِ خانٛدار گوٚو خانٛدارٕے لَگے ؤنِتھ معٲفی یِہے پھٔر مےٚ شہمت تَمہِ دۄہ پھٔر مےٚ تۄہہِ آو اَسہِ وۄنۍ اَندٕ شِکَسلَت واے بہٕ چھُس بدل پَنٕنِس یَتھ قٕسمَتَس ییٚلہِ اَسہِ شِکَسلَت آسان یہِ آسہِ ہاو یے ٹیٹھیا بہٕ ہاو پَلن بایَن ہٕنٛدِس پٮ۪ٹھ مےٚ ہاو بانہٕ کَرٕنۍ مَدد نہ بہٕ چھَس آسان زَن سَتھ ژوٗرِ چھُ آب کامہِ نَے چھُنہٕ آب بیکٲری چھُ آب کامہِ نَے چھُنہٕ گوٚو مےٚ پوٚز ژےٚ کیازِ روٗدٕے نِنۍ أمۍ سُنٛد خیال سونٕے گوٚو پوٚز نہ گرَس تہٕ لوٚگ گرِ کیاہ گژھِ خانٛدار اوسُے سُہ کیازِ چھُ موٗدمُت ژےٚ مےٚ چھُے خیال بہٕ مارن گٔنی ژےٚ پَلو بہٕ کَتھ مارے
تمہول خیال لگے تمام چپل پٹس خاندان سرزو نظر رۄپیس دہ لچھ تہٕ کٔرِو کھُلا چپل مال پتھر مجبور اڑے مےٚ چھُ شبیٖر روٚچھمُت نمو وتھو بوٗزتا أسۍ چھی نہٕ مجبوٗر مےٚ حظ تگان سَتہِ قٕسمہٕ سیُن رَنُن أسۍ چھا مجبوٗر تُہنٛدِس تۄہہِ کُسُے سوچ کوٚروٕ اَسہِ ما کھوژنٲیِو اَسہِ ہا کٔرِو رُمن رُمن تسلیا بوٗزتا مولوٗم یِم ژوٗنٛٹھۍ مےٚ چھُ پونٛسہٕ شیٚتھ یِم نی رانہِ مےٚ باسان وٕچھن وٲلِس نِش گژھو کیاہ گژھو وٕچھن وٲلِس نِش پَنٕنہِ دٮ۪ماغ سونٛچ میون دٮ۪ماغ چھُ سونٛچان ژےٚ پیوٚو کھوٚت نَس گرٕ منٛز کُس آوٕے نہٕ کیازِ آیہِ نہٕ وٕچھو وۄنۍ گژھو أسۍ سی آی ڈی والٮ۪ن نِش تِم سونٛچن نہٕ گۄڈٕ یی نیر مےٚ مہ تُل تفریٖق ترٛاو مےٚ اکیلا تام تُل خۄدایا مگر مےٚ کیاہ وا چھُ پنُن دِل ونان أمۍ طلاق جی کوٚر تہٕ کوٚر کیازِ اَسہِ سال ہے ییٖژاہ کٔنٛڈ چھی نہ چھُنہٕ رۄپَے خرچاوان چھُنہ صلاح بہٕ روزٕ أمِس طلاق جی پَتہٕ بہٕ کَرٕ ہا مولوٗم أمی ما چھِ نِمٕتۍ آ تی گژھِ ٹھیٖک اَسلام علیکُم سلام دوٚپمَے یِم چھا گَنے ژَپلَن ییٚتی بَسان نہ سُے گوٚو ہُہ گَرٕ اچھا ٹھیٖک وَل بہٕ دِمہٕ پانَے نظر کینٛہہ پَرواے چھُنہٕ اَتہِ کَتھ دِکھ نظر شُکُر خۄدایَس کُن نہ وۄنۍ کَم حظ زیادٕ نیران چھےٚ زَڈ بہٕ دِمہٕ پانَے نظر گَنیو دوٚپ مےٚ سُہ چھُیی نہ اَتہِ نَے چھُیی وَتہِ نہ یَتھ نہ چھُ کینٛہہ وَتہِ یے ٹھیٖک بیکُل مےٚ نہ لَگہِ نہٕ دَب نہ بہٕ چھا تی ڈیٚج کیٛاہ گوٚوُس اَسلام علیکُم کیٛاہ گوٚوُس مٔژھ ژٕ وٲژ گٔنی کیٛاہ چھُ لۄکچار چھُے ہومُت نہ ژٕ چھُکھ لۄکُٹ گوٚمُت کیٛاہ مٲسہِ گٔنی چھُس بہٕ ہَتَے کیٛاہ گوٚو ژٕ چھُکھ شبیٖر اَدٕ کیٛاہ لَگہٕ یا ؤنِتھ وۄنۍ کَتہِ چھُم تیوٗت بوزنہٕ تہِ یِوان وَہَے ہے بُجَر چھُ یَسا یہِ گٔے پَتہٕ شُڑکی دَپان شیٹھ گوٚو تہٕ بریٹھ گوٚو وۄنۍ کیٛاہ کَرو نہ کَمِچ ٹیٹھ مےٚ ناو کُنچی لَگہِ ہا ؤنِتھ سُہ جنت گَرَے آسٮ۪م تہٕ
تھاوہا ٹھیک اوٹ کانا استل من سُہ دوٚپ مے ژٕ چھکھ اکھ ہتھ تہٕ شیٹھ اچھا دَہ ناو تیٖژ نہ باسنہٕ بس یِہوے مےٚ باسان نَمَتھ پانٛژھ نَمَتھ تہٕ ہاے بٲس اَرداہ ؤری چھو اَرداہ اَرداہ ؤری چھ اَرداہ بہٕ اوٚنُم تَتہِ نہ درٛاوُے چوہن دوٚرُے مےٚ آسیم نہ تیٚلہِ اوٚنمُت دوٚپ مے اَرداہ ؤری چھ اچھا اَرداہ ؤری تو کیاہ گوٚوُے بیکُل چھُکھ بَتہٕ کھیٚو تھا بَتہٕ ہا بَتہٕ کھیٚو تھا تَتھ حظ تھوٚو مےٚ لیٖگِتھ اَدایَس دَپان دانَس لیوٗتھا وۄنۍ لیوٗ سا نہ تِمنٕے دانٕے کُنہِ تہٕ کیاہ گوٚوُس چاے چکھا چاے ییٚلہِ نہٕ مےٚ ماے آسہِ تَلا بہٕ کِتھ پٲٹھۍ یِمہٕ ہا یور یا ییٚلہِ بہٕ مایہِ سۭتۍ مےٚ باسان ژوٗنٛٹھۍ چھِ ییٚمی نِمِتۍ بوٗزتا یہِ چھِ اَوَے یہِ اوڑُک یوڑُک وَنان نہ تۄہہِ یہِ ہسا یہِ أمِس گٔے نہ وٕنہِ تہِ فرق نہ یے فِٹ یہِ چھُ فِٹ اچھا ٹھیٖک یہِ کیاہ کَران تیٚلہِ یہِ اَتھ سۭتۍ کَران کیاہ تام یِتھ پٲٹھۍ ژےٚ مہ نِیَتھ اَسہِ ژوٗنٛٹھۍ ژوٗرِ ژوٗنٛٹھۍ ژوٗنٛٹھۍ ہے ژوٗنٛٹھۍ پٮ۪ٹھ اَدٕ کیاہ اَوَے آسی بہٕ یور کَران تہٕ مےٚ بَڑٕ حقت تۄہہِ کیاہ گوٚوُ تۄہہِ ہے منٛدٕ چھٲیوٕ نہ یے گوٚو وال تۄہہِ کیاہ ژوٗر کٔرمٕژ تۄہہِ ہے چھو کٔرمٕژ ژوٗر یے چھِ لیٹیسٹ نِوٕز اَسے چھا کٔرمٕژ ژوٗر ہتا دوٗر نہ ژوٗر ہا ژوٗر ژوٗنٛٹھۍ چھُم نِمٕتۍ ژوٗرِ دَپان دوٗر کیاہ گوٚوُس اَسہِ نِیَکھ باغہٕ منٛز ژوٗنٛٹھۍ ژوٗرِ ہاے افسوٗس تۄہہِ کَتھ اوسوٕ ڈوٗرِ کَرٕنۍ ژوٗر اَہم نزدیٖک پَہم کٔرۍزیو تۄہہِ کَتھ گٔے وٕچھاب ڈوٗر ڈوٗنۍ چھِ اَسہِ نِش ہَتھ کِلوٗ میٖٹر دوٗر ژوٗرِ نِیَکھ اَسے ژوٗنٛٹھۍ تٔمۍ ووٚنُس نہ مےٚ تہِ مےٚ ڈوٗرِ کَتھ ٲسوٕ ژوٗر کَرٕنۍ ژےٚ پَیی چھےٚ یہِ ہسا تورٕکۍ اِنسان لَگنٕے نہٕ ہَے کیٛاہ گوٚو افسوٗس افسوٗس میٛانہِ خۄدایہِ یِہوے گوٚو ٲخٕر زَمان ییٚتہِ پٮ۪ٹھ گٔے وٕ تۄہہِ ڈوٗر اَندَر ژوٗر کَرنہِ کیٛاہ گوٚوُس یے کٔرۍ ہاٹ فیل دوٚپ مےٚ گَرٕ گژھِ کانٛہہ گَرٕ ہا گَرٕ کَر گژھِ گَرٕ کِہیٖنۍ پَرواے چھُنہٕ وۄنۍ کَر ییٚتہِ یورٕ یار دَپ وۄنۍ کَر نہٕ ژوٗر کینٛہہ تُہۍ چھُکھ وَنان بہٕ کَرٕ بہٕ کَرٕ ہُمرِ ژوٗرٕ ہے کیٛاہ روبہٕ ژےٚ چھُ نہ ژٕ چھُ نہ کانٛہہ خیال ڈاپ کیٛاہ لوگُت ترٛاوُن چھِ ژوٗنٛٹھۍ أمی نِمِتۍ دوٚپمے تۄہہِ وۄنۍ تو گۄڈٕ مےٚ اَکھ کَتھ تۄہہِ کَتہِ یِم نۄشہِ کٕم نۄشہِ ہَتا ہۄچھِ نا دوٚپمے نۄشہِ کَتہِ چھو یِم زَنان کَتہِ چھِ ہَتا یُس نہٕ مےٚ خبرِ آو سُہ کَتہِ آسہِ ییٚتہِ تٔمے تھوٚو تھوڑ زاے ژٔج کیاہ گٲڈ دوٚپمے کیاہ گٲڈ خٲرٕے چھُسا شیبیا چھُنا سَلا أسۍ گژھو گۄڈٕ کامہِ گۄڈٕ اَنو ییٚمِس یہِ کَنہٕ مِشیٖن نہ سُے زٔمیٖن ہن ژھٕنو کٕنِتھو أمِس لاگناوو کَنٕے بَتہٕ کھٮ۪کھا وۄنۍ ہا بَتہٕ کھٮ۪کھا نہ حظ لَگیو پَتہٕ نہ گژھے نہٕ بہٕ کُنُے بہٕ بیٚہمَے فِلحال پانٛژَن شٮ۪ن دۄہَن ییٚتہِ اورو چھِ تھوڑ بیٚیہِ چھُم تَتہِ یہِ ہسا حِسابٕے نٲنۍلہٕ بہٕ بیٚہمَے ییٚتی ییٚتہِ بیٚہہ ییٚتہِ اَوَے تٔتھۍ تٔتھۍ تِمَے تٔتھۍ نہ تِم کوٚت گژھن دَپان تِم چھا تٔتھۍ شیبیا تیٚلے مَرو أسۍ یِمن دۄہن نو مےٚ باسان بہٕ نیرے بیٚیہِ ژٕ کر ژٕ کَتھا باتھا بَناوان چایہِ دام دَپو سَبٕز چاے پٮ۪ٹھ بَناو ییٚکیٛاہ اَنناو بہٕ نیرا بہٕ نیرا ہتا پھیرا کیاہ وۄنۍ کُس پھیرا دِیَکھ ژٕ اورٕ تہٕ اَڈٕ منٛز آسن دُکان تہِ بنٛد گٔمٕتۍ وٕنکیٚنے بَجے یہِ ہسا یہِ پانٛژھ وۄنۍ دِکھا ژٕ پھیرٕ نیرُم نیر گژھ نہ تَتہِ کُس کٲم کَریکھ وۄنۍ دَپان بہٕ اَنہٕ پھیرٕ دوٚپمے چوہنیکھ کَتہِ دوٚپ مےٚ مٲسہِ ہو بہٕ دِمے پَنٕنۍ ایک بَڈٕس تِم لایکھا کَتھ سہدَے تۄہہِ چھوا کٲم کیٚنٛہہ دوٚپ مےٚ ایک بَڈٕس دِمے تِم لایکھا نہ کھٮ۪مہٕ بہٕ ژَہر بہٕ ما پان ترٛہن نہ کَرے بہٕ لَگیو ہُنٛدرا کیٚنٛہہ چھُ آب مےٚ کَتٮ۪ن ژٕ ژوٚلُکھ پانہٕ